یُتھُے یہِ بیوٗٹھ تہٕ مےٚ کٔر أمِس، ییٚمہِ جایہِ چھِ لٔٹ آسان زَیِج، مےٚ روٚٹ ٲسَس منٛز أمِس۔ أمِس کوٚر مےٚ ژوٚپ أمِس زَیہِ چیٖزٕ جایہِ۔ اچھا۔ یہِ گوٚو تھوٚد ووٚتھ کرٛٮ۪ڈل کٔرِتھ۔ کیٛاہ گوٚو؟ یہِ گوٚو تھوٚد ووٚتھ۔ بَس، یہِ چھُ ژرٛگان۔ کَتہِ گوٚو پوٚت بیوٗٹھ تہٕ بیوٗٹھ؟ أمِس گوٚو ساتہِ ہسار بوز ژاران پَتہٕ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ یَتھ ہیٖوَن بارہمولہ کِس خوٗبصوٗرت علاقَس منٛز، تہٕ یُس یہِ پَتہٕ اَسہِ وٕچھان چھُو تُہۍ یہِ دان ڈل، واریاہ زیادٕ زٔمیٖن، تقریٖباً 1000 کنال پٮ۪ٹھ چھُ محیط یہِ سورُے علاقہٕ، یُس زَن اَسہِ ییٚتہِ مقٲمی لُکَن نِش پاے لٔج، تھوڑا بہت أکِس بیٚکِس سۭتۍ کَتھ کرنہٕ پَتہٕ۔ تہٕ یَتھ علاقَس چھِ وَنان رایِس باوُل آف نارواو ایریا۔ نارواو ایریا چھُ بذاتِ خۄد اَکھ بوٚڑ ایریا، وسیع ایریا، یَتھ منٛز تقریٖباً 100، 150 گام یِوان چھُ۔ تہٕ یہِ علاقہٕ، یہِ دان ڈل چھُ اوسمُت یِوان ماننہٕ بحیثیتِ اَکھ ٹریننگ گراوُنٛڈ سانٮ۪ن یِمن آچھِر وَژھٮ۪ن باپتھ، یِمن ییٚتی مُرِ چھِ ٲسمٕتۍ کڑان۔ تہٕ ییٚتہِ مُرِ نیرُن مطلب گٔیاو، یہِ چھُ پاس۔ تہٕ پتہٕ ییٚتہِ تہِ کٕنہان تَس، تٔمِس تَتہِ اوس یِوان یہِ مِثال دِنہٕ، یہِ ہسا چھُ آمُت مُرِ کڑنہٕ کَتہِ؟ نارواو کِس تَتھ ہیٖوَن علاقَس منٛز، یُس زَن یہِ دان ڈل تُہۍ وٕچھان چھِو۔ مگر وقت گُزرنَس سۭتۍ سۭتۍ چھُ وۄنۍ یہِ علاقہٕ تہِ ژھۄکیومُت، لُکھ چھِ نٮ۪بر نٮ۪بر درٛامٕتۍ، یُس زَن اَسہِ نیوٗکلیر فیملیٖزَن ہُنٛد کانسیپٹ چھُ وۄنۍ، وۄنۍ چھُ الگ نیرنُک رٮ۪واج زیادٕ کھۄتہٕ زیادٕ گژھان دۄہ کھۄتہٕ دۄہ۔ تہٕ یہِ علاقہٕ، یَتھ علاقَس پٮ۪ٹھ چھُ دباو پیوٚمُت، تہٕ یہِ علاقہٕ تہِ چھُ وۄنۍ ژھۄکیومُت۔ تہٕ ییٚتھۍ علاقَس مُتعلِق زاننہٕ خٲطرٕ زون اَسہِ مُنٲسِب زِ أسۍ کَرو ییٚتہِ کِسٕے کٲنٛسہِ بُزرگ باشِندَس سۭتۍ کَتھ، تاکہِ تھوڑا بہت زانہو أسۍ یَتھ علاقَس مُتعلِق، چوٗنٛکہِ پرٛٮ۪تھ کُنہِ علاقَس مُتعلِق چھُنہٕ آسان کِتابَن منٛز درٕج کینٛہہ۔ تہٕ تَتہِ چھِ أسۍ سہارٕ نِوان مقٲمی لُکَن ہُنٛد، یِمَن تام سیٖنہٕ بہ سیٖنہٕ تَمہِ علاقٕچ زان چھِ آسان وٲژمٕژ۔ تہٕ أتھۍ مُتعلِق یہِ مقٲمی زان پرٛاونہٕ خٲطرٕ چھِ اَسہِ سۭتۍ عبدالرزاق بٹ صٲب۔ ہاں، بٹ صٲب، یہِ کوتاہ زٔمیٖن آسہِ اَلہٕ پَلہٕ؟ یہِ ہیٖوَن چھُ، یہِ ہیٖوَن بارہمولہ، تی حظ؟ بہٕ دَپَے 1000 کنال، وۄنۍ آسہِ اَتھ ژھیوٚنیومُت اورٕ، کھٲلِکھ مکان وکان کھٲلِکھ اَتھ أڑِس منٛز۔ تہٕ اَتھ کیٛاہ چھِ زٔمیٖنَس وَنان، کیٛاہ چھِ اَتھ؟ کَتھ؟ یَتھ زٔمیٖنَس ناو کیٛاہ کیٛاہ چھُ اَتھ؟ ووٚنمَے نہ حظ، اَتھ حظ چھِ وَنان أڑِس گامُد۔ اَہَن حظ۔ أڑِس وَنان نَمکانٮ۪ن۔ ہاں، ہاں۔ أڑِس وَنان سوٚن۔ ٹھیٖک۔ أڑِس وَنان کرٛالہٕ نَکھ۔ اچھا۔ أڑِس وَنان یور وَنان یَتھ ہُتھ سایڈَس دَرمسالہِ۔ اچھا۔ اَتہِ چھِ بَٹہٕ ٲسمٕتۍ برٛونٛہہ۔ ہاں، ہاں، ٹھیٖک۔ تہٕ بَٹہٕ زٔمیٖن اوسمُت یہِ۔ أڑِس وَنان سٲدٕ سوٚن۔ یِتھَے پٲٹھۍ۔ تہٕ یہِ چھُ یَتھ علاقَس منٛز اوسمُت یہِ بَتہٕ پٲداوار کَرنُک آگُر۔ ییٚتہِ چھُ ساروی کھۄتہٕ زیادٕ اوسمُت یہِ توٚمُل نیران، دانہِ نیران۔ توٚمُل، دانہِ وَنان اَصٕل ییٚتہِ۔ آز تہِ چھا تی؟ نہ، برٛونٛہہ برٛونٛہہ نہٕ نیران دانہِ تیوٗتاہ کینٛہہ اوسمُت، تہٕ میٛانہِ فِکرِ منٛز چھُنہٕ اوسمُت تیوٗتاہ دانہِ۔ میٛانہِ فِکرِ منٛز نیران دانہِ اَصٕل، مگر مےٚ برٛونٛٹھ یِم ٲسمٕتۍ، تِم ٲسۍ دَپان دانہِ ووٚنٛڈ نیران برابر۔ کینٛہہ۔ تِمَن دۄہَن اوس کٲشُر دانہِ اوسمُت لگ بگ۔ اچھا۔ تہٕ آز چھُ وۄنۍ سفید چیٖنا، یہِ چھُ نیران اَصٕل۔ اچھا۔ یِم اگر محنت زٔمیٖنَس اِنسان کَرِ، تہٕ یِم چھِ 4 کھٲر نیران، 4.5 کھٲر تہِ، 5 کھٲر تہِ ہٮ۪کہِ کنالَس نیٖرِتھ۔ کۄس ویرایٹی، کۄس قٕسم چھِ یَتھ وۄپداوان؟ آز چھِ سفید چیٖنا۔ سفید چیٖنا۔ أکسٕے سٲرسٕے زٔمیٖنَس؟ آ، یورٕ چھُ سفید چیٖنا سٲرسٕے، یورٕ چھِنہٕ باقٕے لاگان بیٚیہِ کٕہٕنۍ۔ آبُک باضٲبطہٕ انتظام اَتھ؟ آب حظ چھُ چلان، آ، یِم چھِ ترٛاوان ٹایمہٕ پَتہٕ ٹایمہٕ، تہٕ أکیٛاہ وٕنکیٚس نیوٗکھ 3 بجے آب، وۄنۍ ترٛاوان 5 بجے بیٚیہِ۔ بہتر گوٚو، تَتھ چھُ برابر۔ آ، ٹایمہٕ ٹایمہٕ۔ اچھا، یُس یہِ پہاڑی چھُ، اَتھ کیٛاہ چھِ وَنان، اَتھ پہاڑَس یُس پَتھ کَنہِ چھُ؟ یَتھ چھِ وَنان کَنہِ نار یورٕ، یہِ پہاڑ، یہِ نزدیٖکٕے۔ ہُہ گوٚو نیوٗر ہُپٲرۍ کِنۍ، اَتھ چھِ وَنان بُدٕ نیوٗر، یِتھَے پٲٹھۍ کرٛٮ۪مہٕ تھلَن، خۄجوَن، باقٕے باقٕے، گُواس۔ تہٕ اَسہِ چھِ بیٛاکھ اَکھ کَتھ بوٗزمٕژ زِ یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن وَژھٮ۪ن چھِ ٲسمٕتۍ، یِمَن آچھرِ وَژھٮ۪ن ییٚتھۍ زٔمیٖنَس منٛز مُرِ کَڑان۔ یہِ چھُ اوسمُت بَڑٕ مشہوٗر یہِ زٔمیٖن مُرِ کَڑنہٕ باپَتھ۔ تَتھ مُتعلِق ؤنۍتو اَسہِ۔ آ، کَڑان بہٕ اوسُس کَڑان ییٚتی۔ ییٚتہِ بہٕ نیران، اگر آچھُر اورٕ گژھِ نہ فیل کانٛہہ، ییٚتہِ بہٕ نہٕ گژھان فیل کینٛہہ، ییٚتہِ بہٕ پاس گژھان۔ مےٚ چھُ پانہٕ کوٚڑمُت ہکُر اکھ، ہکُر اکھ کوٚڑمُت بروسہٕ بورٕ، ییٚتہِ گوٚو سُہ، ییٚتہِ کُس اوس گامہٕ منٛز کُے۔ اہن حظ۔ تہٕ پَتہٕ کٔر مےٚ کٲم، مےٚ چھُ لوگمُت یہِ، تہٕ یُتھُے یہِ بیوٗٹھ تہٕ مےٚ کٔر أمِس، ییٚمہِ جایہِ چھِ لٔٹ آسان زَیِج، مےٚ روٚٹ ٲسَس منٛز أمِس۔ أمِس کوٚر مےٚ ژوٚپ أمِس زَیہِ چیٖزٕ جایہِ۔ اچھا۔ یہِ گوٚو تھوٚد ووٚتھ کرٛٮ۪ڈل کٔرِتھ۔ کیٛاہ گوٚو؟ یہِ گوٚو تھوٚد ووٚتھ۔ بَس، یہِ چھُ ژرٛگان۔ کَتہِ گوٚو پوٚت بیوٗٹھ تہٕ بیوٗٹھ؟ أمِس گوٚو ساتہِ ہسار بوز ژاران پَتہٕ۔ پَتہٕ گوٚو سُہ آز صٲب جردٕگار، سُہ پَروردِگار، سُہ گوٚو کران مےٚ دۄیہِ خٲر کران پَتہٕ مےٚ۔ پَتہٕ گوٚو دۄیہِ خٲر، دوٚپُن، یہِ درٛاو، یہِ گٔیاو مےٚ فیلٕے وۄنۍ یہِ ہَکُر۔ یہِ کوٚڑتھَن ژےٚ۔ گوٚو مُرِ چھِ، پَتہٕ گوٚو کران دۄیہِ خٲر۔ ییٚتِچ مُرِ کَڑٕنۍ چھِ ٲسمٕژ بَڑٕ مشہوٗر و معروٗف، ہا؟ تہٕ ییٚتہِ ہیٚچھ اَسہِ بیٛاکھ اَکھ چیٖز تہِ زِ واریاہَن جایَن چھِ وَنان دۄن دانٛدَن یا آچھِرِ وَژھٮ۪ن، ییٚمہِ ساتہٕ تِم اَلہٕ بانہِ ٲسۍ یِوان لاگنہٕ، چوٗنٛکہِ وۄنۍ چھِ آز ٹِلَر، وۄنۍ چھِ آز مِشیٖن، ٹرٛیکٹَر چھِ، سُہ زمانہٕ مۄکلیو وۄنۍ، ییٚمہِ ساتہٕ دانٛدٕ ہُر ٲسۍ کَران، تہٕ تَتھ ٲسۍ وَنان بوج کَرُن۔ یَتھ علاقَس منٛز چھِ وَنان پایَل کَرُن، تی حظ؟ پٲیِل کَرُن، پٲیِل کَرُن۔ تہٕ یہِ چھُ مقٲمی اکھ لفظ۔ دُنیا اکھ، بیٛاکھ دُنیا بیٛاکھ۔ تہٕ وۄنۍ چھُ اکھ ٲخری سوال یہِ کہِ أسۍ چھِ دَپان، سٲنۍ نوجوان یِم چھِ دَپان، بے روزگٲری چھےٚ۔ تہٕ تۄہہِ چھو زٔمیٖندٲری کٔرمٕژ، تۄہہِ کیٛاہ باسان، اگر أسۍ زٔمیٖندٲری کُن وٕچھو، یہِ بے روزگٲری ہیٚکیٛاہ سون زٔمیٖن ختم کٔرِتھ؟ سٲنۍ بے روزگٲری ہیٚکیٛاہ ختم گٔژھِتھ اگر سٲنۍ نوجوان زٔمیٖنَن کُن لَگَن، یہِ وۄپداونَس کُن لَگَن؟ بے روزگٲری کیٛازِ گژھِ ختم؟ اگر زٔمیٖنَس محنت وحنت کَرَن، بے روزگٲری گژھِ ختم۔ محنت ما چھِ کَران ییٚتہِ، تیٖژاہ محنت چھِنہٕ ییٚتہِ کَران کینٛہہ۔ ییٚتہِ چھِ خۄشکی زٔمیٖن تہِ واریاہ، تَتھ چھِ لَگان باغات کُلۍ۔ اگر سُہ ییٚکیٛاہ کُلیو بغٲر آسہِ نہٕ حظ، تَتھ یِن ترٛےٚ فصل، ژور فصل نیران تَتھ۔ ییٚتہِ چھِ نیران یہِ دانہِ فصلہ تہٕ بَس، بیوٗٹھ ہَرُد تام۔ ہردٕ لوٚنُتھ، پَتہٕ چھُ بیٚیہِ سونٛتھ بیٚیہِ اَتھ وَسُن منٛز۔ سونٛتھ تام بِہِتھ۔ ییٚتہِ چھِ یہِ دانہِ فصلہ نیران، بیٚیہِ چھُ گاسہٕ مَکٲے خۄشکَس یِوان، تَتھ یِوان گاسہٕ، تَتھ نیران یہِ گاسہٕ تہٕ مۄکلیو۔ گوٚو یہِ کَتھ چھُو تُہۍ وَنان کہِ یہِ ہیٚکہِ، اگر اَکھ اوکُن لَگہِ اِنسان تہٕ یہِ ہیٚکہِ۔ آ، اگر محنت کَرِ اِنسان تہٕ۔ اچھا، وقت گُزرنَس سۭتۍ سۭتۍ گٔے بیٛاکھ اَکھ چیٖز تہِ، سٲنۍ یِم مٔزوٗر چھِ، یِم تہِ چھِ وۄنۍ نیٚبرِمٕے یِوان۔ تھل کرنہٕ پٮ۪ٹھ، نٮ۪نٛدٕ کرنَس، لوننَس۔ اگر یِم تہِ یور، کٲنٛسہِ چھُنہٕ تیار کرنہٕ خٲطرٕ وۄنۍ کِہیٖنۍ۔ کٲنٛسہِ تیٚلہِ بیوٗٹھ اَڑٮ۪ن۔ یِمَے چھِ کران یورٕ، یِم اگر نہٕ یور یِن تہٕ ییٚتہِ روزِ واریاہ زٔمیٖن یِتھَے پٲٹھۍ۔ ییٚتہِ چھُنہٕ کٲشُر تیار کرنہٕ خٲطرٕ کینٛہہ۔ گوٚو، یہِ چھِ اَسہِ پَنٕنۍ پانَے پٲدٕ کٔرمٕژ بے روزگٲری تیٚلہِ۔ بے روزگٲری پانَے پانَے، آ، بے ہمتی۔ ہٮ۪کان، آ، ییٚتہِ چھُنہٕ زُو چھُ مان ژٕ تیار کرُن، یہِ چھُنہٕ کرُن۔ ییٚتہِ چھِ لاگان بے ہمتی۔ تہٕ تۄہہِ کیٛاہ وٲنٛس آسہِ وٕنکیٚس؟ مےٚ نہٕ حظ 63 آز لگ بگ۔ 63۔ تُہۍ چھِو بسان ییٚتھۍ ہیٖوَن کِس گامَس منٛز؟ ہسپتالَس نِش۔ عبدالرزاق بٹ صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کرنہٕ باپتھ۔ اَسہِ أنِو تُہۍ دوٗر ہُمہِ زٔمیٖن پٮ۪ٹھ یور کُن کھٲلِتھ۔ بَڑٕ لُطف آو، تِکیٛازِ ییٚمہِ ساتہٕ مُقٲمی کانٛہہ باشِنٛدٕ کران چھُ پنٛنِس گامَس مُتعلِق کَتھ، سۄ چھِ آسان زیادٕ، مطلب، مۄثر کَتھ، سۄ چھِ آسان زیادٕ، تَتھ وَنان انگریزی پٲٹھۍ أسۍ اوتھنٹِک، یعنی کہِ پٔز کَتھ۔ یہِ چھُنہٕ کِتابَن منٛز آسان لیکھِتھ کینٛہہ، مگر یہِ اَتیُک روزَن وول باشِنٛدٕ، یہِ چھُ زانان، أمِس تام چھِ آسان یہِ کَتھ سیٖنہٕ بہ سیٖنہٕ وٲژمٕژ پنٛنیو پُرکھو سٕنٛدِ ذٔریعہٕ۔ تہٕ سُہ چھُ یہِ۔ تہٕ صحیح، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ یَتھ ہیٖوَنَس مُتعلِق تہٕ خاص کر یَتھ دان زٔمیٖنَس مُتعلِق کَتھ کَرنہٕ باپتھ۔ مگر ییٚتہِ حظ یہِ حالو چھُنہٕ حظ دایَس پیوٚمُت، یہِ پٔتٕر چھِ وۄنۍ دایَس۔ یِم چھِ پٔتٕر واریاہ ختم کٔرمٕتۍ دایَس۔ اَسہِ چھِ زیادٕ گٔمٕتۍ۔ اَمہِ خٲطرٕ کینٛژھا دَوا شَوا واتہِ۔ گوٚو، یُس وٕنکیٚس اربابِ اختیار آسان وٕچھان، تِمن تام چھِ یہِ کَتھ ضروٗری واتناوٕنۍ زِ اَتھ اگر تِم تہِ تھوڑا سَگ دِن پَنٕنۍ پٲٹھۍ وٕچھنَس کیٛاہ معاملات چھِ، یہِ بٮ۪مٲرۍ چھِ لٔجمٕژ اَتھ، تہٕ یِمن گژھِ ہے آبیٲری، یِم ہٮ۪کہٕ ہن، یِہٕنٛز مٔزوٗرۍ، یِہٕنٛز مشقت، یہِ کھسہِ ہے بوٚٹھ۔ یہِ ویٖڈیو وٕچھنہٕ خٲطرٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یہِ اوس ہیٖوَنَس مُتعلِق اَکھ لۄکٕٹ مۄکٕٹ ڈٲلۍ۔ ہیٖوَنَس سۭتۍ سۭتۍ بارہمولہ یا باقیَن علاقَن پٮ۪ٹھ وٕچھَن وٲلۍ لُکھ یہِ ویٖڈیو، تِمَن آسہِ ضروٗری پَسنٛد آمُت۔ یَتھ ویٖڈیوَس منٛز گوٚو بَس یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔